حضرت زہرا سلام اللہ علیہا سپُد اَکہِ دۄہ شہیٖد۔ أسۍ کیٛازِ چھِ تیٚلہِ ہم 13 جمادی الاول تٔمۍ سٕنٛز شہادت ونان، ہم چھِ ونان أسۍ 3 جمادی الثانی؟ اے، اَسہِ چھُنہٕ حقیٖقتاً تٔمۍ سٕنٛز شہادتُک ڈیٹ پتہ کِہیٖنۍ تہِ نہٕ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ اَسہِ سارنٕے پتہ چھُ کہِ ایام فاطمیہ چھُ چلان، حضرت زہرا سلام اللہ علیہا سٕنٛدِ شہادتٕکۍ دۄہ، یِمن دۄہن منٛز حضرت زہرا سلام اللہ علیہا اَسہِ نِش رخصت لبان چھِ، انتقال کران چھِ یتھ دُنیاہس منٛز، یا أسۍ ونوس شہادت لبان چھِ۔ یتھ خٲطرٕ مختلف ڈیٹ چھِ اَسہِ نِش نقل آمٕتۍ کرنہٕ۔ اگر أسۍ وٕچھو، تقریباً چھِ رِوایتن منٛز 19 ڈیٹ آمٕتۍ نقل کرنہٕ، یتھ منٛز ونان چھُ، ییٚمہِ دۄہ، ییٚمہِ دۄہ، ییٚمہِ دۄہ، ییٚمہِ دۄہ ہسا چھِ حضرت زہرا سلام اللہ علیہا ییٚمہِ دُنیا انتقال کران۔ تہٕ یِمو 19 منٛز چھِ زٕ ڈیٹ یہِ تہِ۔ کینٛہہ چھِ ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن 95 دۄہہِ کوٚرُن انتقال، تہٕ کینٛہہ چھِ ونان پیغمبرس پتن 75 دۄہہِ کوٚرُن انتقال، شہادت لٔبٕن اَمہِ دۄہ۔ اگرچہِ رِوایتن منٛز دُشوے چیٖز آمٕتۍ چھِ، ہم چھِ ونان 95، ہم چھِ ونان 75، ولی اہل تشیع چھُ سُہ اکھ غیوٗر قوم، یِم چھِ دُشوے مناوان، یِم چھِ دُشوے یادگار تھاوان۔ اَمہِ موٗجوٗب دُشوے مناوان، اگر 75 دۄہہِ آسہِ، 75 مناوو، اگر 95 دۄہہِ آسہِ، 95 مناوو۔ دُشوے مناوان اَمہِ موٗجوٗب کہِ اگر أسۍ 95 مناوو، ہو سکتا ہے 75 آسہِ، اگر أسۍ 75 مناوو، ہو سکتا ہے 95 آسہِ۔ اَمہِ موٗجوٗب چھِ أسۍ دُشوٕنی منٛز وسان تہٕ دُشوے دۄہ یِم پانس خٲطرٕ یادگار بناوان۔ خب، اگر اَسہِ اَمہِ کھۄتہٕ تہِ زیادٕ ٹایم میلہِ ہا، اَسہِ پزِ ہا اَمہِ کھۄتہٕ تہِ زیادٕ یِم ایام فاطمیہ عام کرٕنۍ۔ کیازِ ایام فاطمیہ چھِ تِم دۄہ یِمن نِش دُشمن لرزان چھُ۔ ییٚمہِ سۭتۍ چھِ فکرِ تران کُس چھُ حقس پٮ۪ٹھ، کُس چھُ باطلس پٮ۪ٹھ۔ اَمہِ سۭتۍ چھِ فکرِ تران کہِ کُس چھُ حقیٖقتاً اہل بیتن ہُنٛد چاہن وول۔ اَمہِ سۭتۍ چھِ فکرِ تران کہِ کُس چھُ حقیٖقتاً پیغمبر گرامی سُنٛد مانن وول۔ یِتھ کٔنۍ أسۍ آز تہِ وٕچھان چھِ کہِ کربلاہس کِتھ کٔنۍ میلے شکل، کربلا کِتھ کٔنۍ بیوٗٹھ ذہنن منٛز، کربلا کِتھ کٔنۍ چھُ أکِس أکِس، چاہے سُہ مُسلمان ٲسۍتن، غیر مُسلمان ٲسۍتن، تٔمۍ سٕنٛدِس ذہنس منٛز کِتھ کٔنۍ بیوٗٹھ یہِ کربلا، کِتھ کٔنۍ چھُ تٔمِس یہِ کربلا یاد وٕنکیٚنس۔ یہِ چھُ اَمہِ موٗجوٗب کہِ اَسہِ منوو عاشورہ۔ عاشوراہن دِژ کربلاہس اکھ شکل، عاشوراہن دِژ کربلاہس اکھ پہچان، عاشوراہن کوٚڑ یہِ کربلا نوٚن۔ وٕنکیٚنس چھُ اَسہِ پٮ۪ٹھ یِہوٚے فرض، یِتھ کٔنۍ عاشورہ اَتھ کربلاہس نوٚن کڑان چھُ، یِتھے کٔنۍ چھُ اَسہِ پٮ۪ٹھ فرض ایام فاطمیہ منٲوِو تِتھ کٔنٮ۪تھ، ایام فاطمیہ کٔرِو تِتھ کٔنٮ۪تھ عام لُکن منٛز کہِ فاطمہ زہرا سلام اللہ علیہا تہِ گژھِ نٔنۍ نیرٕنۍ کہِ أمۍ سُنٛد وفات کِتھ کٔنۍ سپُد، أمۍ سُنٛد انتقال کِتھ کٔنۍ سپُد، أمۍ سُنٛد شہادت کِتھ کٔنۍ سپُد، یہِ کِتھ کٔنۍ گٔے شہیٖد، یہِ تہِ گژھِ لُکن درمیان یُن۔ خب، یُتھُے یِم چیٖز لُکن درمیان یِن، فضائل حضرت زہرا سلام اللہ علیہا یِن پانے برونٛہہ کُنتھ۔ یُتھُے یِم چیٖز لُکن درمیان یِن، حضرت زہرا سلام اللہ علیہس کُس مرتبہٕ اوس پیغمبرس نِش، سُہ یی پانے برونٛہہ کُنتھ۔ ولی وۄنۍ چھُ ییٚتنَس سوال، اگر أسۍ پننِس پانس اہل تشیع ونان چھِ، أسۍ شیعہ ونان چھِ پننِس پانس، أسۍ پیروکار چھِ ونان پننِس پانس یِہِنٛدۍ، تیٚلہِ کیازِ چھُنہٕ اَسہِ پتہ حقیٖقتاً پیغمبرس پتن 75 دۄہہِ گُزرے حضرت زہرا سلام اللہ علیہا کِنہٕ 95 دۄہہِ کوٚرُن شہادت؟ اتھ مُتعلق کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ یہِ سورُے اگر أسۍ وٕچھو، یہِ چھُنہٕ سون مسلہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ عربیُک مسلہٕ۔ کیازِ اتھ زمانس منٛز یُتھُے عربی لیکھنہٕ اوس یِوان، اتھ ٲسۍ نہٕ ٹیٚکۍ یِوان ترٛاونہٕ، پھیٖرۍ یِوان ترٛاونہٕ کِہیٖنۍ تہِ نہٕ۔ امہِ پتن یُتھُے لیکھان ٲسۍ 70، تتھ ٲسۍ لیکھان سبعون، یُتھُے لیکھان ٲسۍ 90، اتھ ٲسۍ لیکھان تسعون۔ ولی سبعون تہٕ تسعون، یُس یہِ 70 تہٕ 90، یہِ اوس أکسٕے شکلہِ منٛز گژھان، کیازِ پھیٖرۍ ٲسۍ نہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ پھیوٗر نہ آسُن بنیو وجوٗہات، ییٚمہِ سۭتۍ اختلاف گوٚو جامعس منٛز پٲدٕ۔ آیا یہِ چھا 75 اتنسن کِنہٕ یہِ چھُ 95 اتنسن؟ البتہ أسۍ اگر رِوایتن کُن نظر ترٛاوان چھِ، تقریباً چھِ واریاہ زیادٕ رِوایت اَسہِ تِم میلان، یِم ونان چھِ، نہ، حقیٖقتاً حضرت زہرا سلام اللہ علیہا چھِ 95 دۄہہِ پتن انتقال کران۔ یتھ مُتعلق امام صادق علیہ السلام سُنٛد قول تہِ اَسہِ نِش موٗجوٗد چھُ کہِ امام صادق علیہ السلام ٲسۍ 95 دۄہہِ پتن حضرت زہرا سلام اللہ علیہا سُنٛد وفات مناوان۔ اَسہِ نِش چھِ رِوایت ہم 75 مُتعلق، ہم چھِ رِوایت 95 مُتعلق۔ انشاءاللہ کوٗشِش کرو زیادٕ کھۄتہٕ زیادٕ یہِ ایام فاطمیہ کروکھ عام لُکن منٛز، لُکن تارو فکرِ ییٚمہِ ایام فاطمیُک مطلب کیٛاہ چھُ، لُکن تام واتناوو حقیٖقی مقصد یِمن ایام فاطمیَن ہُنٛد، تاکہِ لُکھ تہِ زانن، لُکھ تہِ ہیٚچھن، لُکھ تہِ سمجھن کہِ حضرت زہرا سلام اللہ علیہا کۄس حیثیت ٲس۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔